ابراہیم تہِ اوسُم کالہٕ فون کران، دوٚپنم أسۍ یِمہوے صُبحن۔ آز کیٛاہ بہٕ ترٕ بہٕ وۄنۍ 4 بجہِ ہیوٗ مارکیٹ کُن، مےٚ چھِ یِم ژوٚٹ ووٚٹ اَننَے، یہِ اَنو آز۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ چھُو کران؟ أکیٛاہ ییٚتھی اوسُس بِہِتھ، کالہٕ اوسُم نا یہِ ابراہیم کران فون۔ ہے، ژےٚ چھِنہٕ اَسہِ پَیی، ژےٚ چھِ دوٚپنم أسۍ یِمو صُبحن۔ ہے، تِم حظ یِنَے أزۍ شامَس۔ تِمو کیٛاہ چھُکھ وَنان؟ مےٚ چھِ وٕنہِ ناتیٲری۔ تِمو دوٚپ، مےٚ تہِ دوٚپُکھ، شامَن روٗزِو تیار، اَسہِ چھُ ہوٗن سُہ شامَس۔ ہے، تِمو بدلو مشورَے۔ آ۔ ہے، تیٚلہِ چھُ مےٚ گژھُن أکیٛاہ وٕنہِ ژوٚٹ اَننہِ۔ آز گژھو فون وٕچھو برابر۔ ژٕ کَرُس گۄڈٕ فون، دَپُس ہے، مےٚ تہِ گژھِ نہٕ سۄ ژوٚٹ گژھٕنۍ ضایع، آز چھُ گرم، ژےٚ چھے پَیی۔ ہیلو، السلام علیکم۔ کیٛاہ حظ، ٹھیٖکٕے حظ؟ کیٛاہ چھُو کران؟ تۄہہِ ہے مےٚ کالہٕ دَپیو ہور کر گٔژھِو وۄنۍ؟ او، شامَس گٔژھِو حظ؟ اچھا۔ ہے، وَلہٕ حظ، بہٕ حظ چھَس تیار گوٚمُت۔ بہٕ کیٛاہ شُر چھُس، بہٕ چھَس کوٗر، مَتھ کرٛیٖم بیترِ، مےٚ چھُ لگاوُن پٮ۪ٹھٕ لگاوُن قمیٖض یَزار تہٕ یِمہٕ۔ اچھا، بیٚیہِ۔ مےٚ تہِ دوٚپُن یی، دوٚپُن شامَس چھُ۔ شامَن؟ اہن۔ تیٚلہِ نیرٕ بہٕ بازر کُن۔ ژٕ کر کٲم، ژٕ اَن ژوٚٹ، ماز بیٚیہِ چھُے ژےٚ رٔنِتھٕے۔ ہے، سُہ چھُ سورُے تیٲری کٔرِتھ۔ ہے، ژۄچہِ کیٛاہ کالَے؟ بیکری وٲلۍ سٕنٛدۍ دِیہِ پونٛسہٕ، سُہ دِیہِ ژوٚٹ تہٕ یِم چھِ گرٕ۔ ہے، تُل ٹھیٖک چھُ، تیٚلہِ بہٕ یِمَے تیٚلہِ اورَے۔ بہٕ نیرَے۔ تُل سا۔ چاے دام ما چَکھ؟ نہ، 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 وٕنکٮ۪س نہٕ کینٛہہ۔ أمۍ گُلزار احمدن تہِ وَنیو، مےٚ چھُے قمیٖض یَزارٕے لاگُن۔ 3 بجہِ واتہٕ بہٕ، 5 بجے، خبر ژٕ کَتہِ پھوٚٹ۔ تُہۍ کیٛاہ حظ حٲج صٲب کرٛٮ۪کہٕ دِوان؟ ہے گُلزار احمد، ژےٚ تہِ ہا کٔرتھَس بہٕ خۄشِک۔ ژےٚ دوٚپُتھ ٲدۍ ییٚلہِ ژےٚ فون کوٚرُتھ، دوٚپُتھ 4 بجہِ واتہٕ بہٕ تور۔ بہٕ وَنہٕ ژےٚ کَتھ اَکھ۔ بہٕ اوسُس اَمہِ برونٛٹھ یِوان سایکل، بہٕ اوسُس یِوان باغو مٔنٛزۍ۔ یَوٕ أنۍ مےٚ 800 800 أنۍ مےٚ گٲڑۍ، کۭتِس أنِم؟ اچھا، ژےٚ مُبارک۔ ژٕ ما پَکناوان باغو مٔنٛزۍ؟ نہ، نہ، نہ۔ اورٕ ٲسۍ ٹریفِک وٲلۍ، اَکہِ کورِ چھُس نیران، بیٚیہِ کورِ چھُس اَژان، بیٚیہِ اوس تَتھ جام، یہِ زانہِ خۄدا۔ اچھا، وۄنۍ اَن ژٕ، وۄنۍ یُس ژےٚ یہِ، کیٛاہ وَنہٕ؟ مےٚ اَنیو تٔمِس کیُتھ یہِ سۄن وۄن۔ دٲرِتھ مہ ژٕ۔ اے، ٹھیٖک چھُ۔ تَلہ یہِ وٕچھ، یہِ چھا ٹھیٖک؟ وٕچھ۔ وٕچھ کیٛاہ چھُ یِوان ژےٚ۔ وٕچھ۔ آ، تِم۔ وۄنۍ چھُ یِوان ژےٚ گُتُل۔ یہِ گوٚو واریاہ۔ دوٗر۔ السلام علیکم۔ ہے، کیٛاہ سا چھُ کران؟ ہے، بَر، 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 لَگہِ یَتھ جلدی۔ اَوا، بہٕ ہا بنٛد، اَتہِ تام بنٛد تھاوُن، نہ لَگان کُنہِ۔ یہِ لَگان أسۍ کیُتھ کرٛٮ۪کہٕ دِوان۔ آ، یہِ لَگہِ اَصٕل، نہ، بَر لَگہِ۔ مےٚ لَگہِ، مےٚ لَگہِ، بَر گاڑِ۔ پَکناو یہِ گاڑِ منٛز جلدی۔ فون چھِ کھوران، فون پھٕٹراوَکھ۔ چایہِ کَپا چَکھا؟ نہ، وۄنۍ دِمو توتہِ۔ بٔرِن، بٔرِن یہِ گاڑِ منٛز۔ پَکھ وۄنۍ نیر وۄنۍ، ییٚتہِ چھے بہٕ۔ نہ، عرفان صٲبَس پرٛژھو نا گۄڈٕ۔ ہتا سُہ یِیہِ 2-3 گھنٹہٕ بعد۔ نہ، عرفان صٲبو، تَلہ یوٗرۍ یہِ، عرفان صٲبو۔ السلام علیکم۔ وعلیکم، کیٛاہ حال؟ ٹھیٖک چھُوا؟ ٹھیٖک چھِو؟ آ، اَصٕل پٲٹھۍ۔ آز چھِ خوشی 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 کران عٲش۔ ہتو، وۄنۍ وَن، پَکہِ چھُنہٕ، وۄنۍ مےٚ چھِ بیٚیہِ ما چھِ تٔمِس کینٛہہ نیُن؟ نہ، چیٖز بوٚرو تۄہہِ گاڑِ؟ سورُے بوٚر، تٔمۍ بوٚر۔ سورُے بوٚر نا؟ آ۔ تیٚلہِ گوٚو ٹھیٖک۔ فون وون تھوٚو نا؟ کَتہِ تھوٚوُتھ؟ عادل صٲبَس ہا تٔتھۍ منٛز۔ آ، تٔمی بوٚر نا سامان وامان۔ گٲڑۍ کٕہٕنٛز ٲس وۄنۍ؟ پَنٕنۍ تہِ گٲڑۍ ٲس۔ میٛٲنۍ گٲڑۍ تہِ چھِنا وۄنۍ پننہِ گاڑِ۔ دۄن گاڑٮ۪ن منٛز گژھوا؟ بیٚیہِ أنۍ انکلن أنۍ نا یَوٕ آلٹو۔ اے سی جی لاگہِ پَلو؟ تٔمۍ ہا لٲگۍ، وۄنۍ کیٛاہ؟ آ، ٹھیٖک۔ سُہ لاگہِ وۄنۍ فون وون۔ ٹھیٖک پٲٹھۍ۔ وۄنۍ کر ژٕ کٲم، فون وون تھوٚو ژٕ تَتھ منٛز۔ مےٚ تھوٚو سورُے تَتھ منٛز۔ سِم ٲسۍ تہٕ تَتہِ ٲسۍ، سِم ٲسۍ لاگان، وۄنۍ چھُ پَتہٕ تَتہِ۔ نہ، بس سِم تہِ سانہِ پانَے پَتہٕ۔ تٔمۍ سۭتۍ اوس پَنُن موبایل۔ نمبر چھُ پَنُن نمبر۔ اَہَن، سورُے۔ نمبرے چھُنہٕ۔ نمبرے چھُنہٕ۔ نیر تہٕ نیر ژٕ، پَکو وٕچھ وۄنۍ گژھِ ژیر ییٚتہِ۔ وۄتھ، وۄتھ، ژیر۔ 5 بجے ییٚتھی، وۄتھ۔ کٔر وۄنۍ زنٛگن پٔتۍ پٔتۍ دگ۔ ہتا تۄہہِ اوسوٕ نا دٮ۪ماغ، گیٹ کھُلٲیزیو، ژٕ اَنہٕ ہا گٲڑۍ اَندَر۔ بہٕ حظ چھُس بکواس یوت کرناوان ییٚتٮ۪ن۔ کٲلۍ کٮُ۪تھ چھُ گوٚمُت زیادٕ زنٛگہٕ پھٕٹۍ۔ گُلزار احمد، تھاو وۄنۍ پَکھ وۄنۍ، وۄنۍ ہے وٲتۍ، وۄنۍ ہے کَمٕے چھِ۔ ہے، اَدٕ وۄنۍ گوٚو تاوَن۔ عادل صٲب چھُ وۄنۍ گاڑِ منٛزٕے۔ ہتا توٗرۍ چھُ اَرٕ کھۄلَس۔ سُہ ہسا تٔتھسٕے، تِم چھُ ڈنٛگَس، تِمَن چھُ ڈنٛگ۔ اے، ما چھُ روزان ییٚتہِ ڈنٛگ دِتھ، وۄنۍ کوٚر مےٚ گاڑِ پنٛچر، مےٚ دِتۍ ٹٲرسٕے پونٛسہٕ دِنۍ۔ وۄنۍ ما کر تِم۔ ہے، کیٛاہ سا چھِو کران تُہۍ بدتہذیٖبی؟ عادل صٲب، کیٛاہ چھُو؟ رَٹ پَکناو۔ کیٛاہ تام تُہۍ۔ او، ژٕ وَنَے بہٕ کَتھ، ژٕ کٔرِتھ لٲج لٲج کَتھ۔ ہے، بہٕ اوسُس ییٚتی، بہٕ کیٛاہ اوسُس، بہٕ اوسُس مےٚ باقٕے۔ کیٛاہ گوٚو؟ ہے، تٔہَر چھا، تٔہَر چھا، تۄہہِ مہربٲنی کٔرِتھ، یہِ مۄے پٲرۍ ووٚتھمُت تُہٕنٛدِس خانٛدرَس۔ ولی کاک۔ اوے، اوے۔ ولی کاک۔ ولی کاک۔ السلام علیکم۔ ہے، ولی کاک، کینٛہہ تہِ۔ السلام علیکم۔ مےٚ لوٚگ کھوٚنٛد ہوٚتھن نا۔ آ، کینٛہہ نہ حظ پَرواے۔ بیٚیہِ چھُوا ٹھیٖک؟ کران ژیٖر گوٚو۔ پٔکِو حظ، پٔکِو حظ۔ پَکھ حظ یہِ۔ ہے، ہَتھ فون کَرے مےٚ۔ مگر حظ چھُ بوٚڑ پاگل۔ بہٕ ہاے فون کَر مےٚ ییٚکیٛاہ، نہ ژٕ چھُکھ ماننٕے، بہٕ ہاے فون۔ بہٕ بیٚہمہٕ ہا تیٲری منٛز، مگر یہِ چھُ اصلی غلط۔ پَکھ کیٚنٛہہ چھُنہٕ۔ وۄنۍ کیٛاہ وَنہٕ؟ خبر مےٚ چھَنہٕ پَیی سُہ کَتہِ چھُ فون۔ تہٕ ژٕ کیٛاہ ژھۄپ ژھۄپ کران؟ میٛانہِ کیٛاہ گوٚو؟ ڈاکٹر یہِ وٕچھ۔ اَدٕ یہِ حظ اَسہِ دوٚپُس اچانک تہٕ میٛانہِ تہٕ، ہے، بٔلۍ کَرے ژےٚ مےٚ نیٚچوِس خانٛدر۔ وۄنۍ کیٛاہ یِم ژٕ یِم آسان سَنان؟ سُہ بیٛاکھ، سُہ کوٚت گوٚو بیٛاکھ پھٹان وول؟ پَیی کوٚت گوٚو؟ ہے، عادل صٲب، وَلہٕ جلدی، کیٛاہ گوٚوُے؟ ہتا، مےٚ ما گرِ گوٚو کِہیٖنۍ نہٕ۔ ہے، تُہۍ چھِو وَنان تہذیٖب سانٕے۔ تہٕ ہے، کرٛٮ۪کہٕ بلاے ہے منٛز چھِ یورٕ۔ اَدٕ کیٛاہ؟ اے سی جی، وۄنۍ کٔرۍ زِ ژھۄپہٕ ہڑے۔ ہے، مہربٲنی کٔرِتھ۔ ژےٚ چھے عزتہٕ پیٚن ژوٚٹ۔ یِم ٲسۍ مےٚ گریُک خانٛدار مانان۔ کران ژھۄپہٕ سوال۔ بس، یہِ چھُ یِہوٚے قٕصہٕ یہِ۔ تۄہہِ ما سا ووتوٕ وَتہِ کانٛہہ تکلیٖفا؟ آ، کٕہٕنۍ تکلیٖفا گوٚو۔ کٕہٕنۍ نہ حظ، کٕہٕنۍ نہ حظ۔ تُہۍ کِتھ چھِو؟ بہٕ ترٛاوہو گۄڈٕ تۄہہِ ترٛیشہِ دام۔ پرٛٲرِو تُہۍ اَکھ مِنٹ۔ وۄنۍ حظ چھِ سٲرٕے کٲم مےٚ پانسٕے پٮ۪ٹھ آسان۔ وۄنۍ کَتھ حظ اوسوٕ تۄہہِ یوٗت کَرُن؟ یہِ ہسا چھُ آسان أکِس کورِ مٲلِس نا۔ رَٹ حظ۔ ہے، ژےٚ چھے وَنُن واریاہ بَلاے نہٕ ژےٚ یوٗتاہ کوٚت چیٚیہِ۔ ہے، دِ حظ یہِ اَکھ ہَتھ۔ وٕچھ سا، چیٚیِو حظ، یہِ ہسا چھِ ٹینٛگ ترٛےٚ۔ چیٚیِو حظ۔ ژٕ کوٚت یہِ مارِنۍ؟ تٔمِس حظ ٲس یَس بیترِ نا أنٛدرٕ کَنہِ، سۄ ٲس تٔمۍ نِش۔ چیٚیِو حظ بِسکوٗٹ، تُہۍ کیٛاہ ژھٔڑی چٮ۪وان ترٛیش؟ گُلزار احمد، بہٕ وَنہٕ ہَے ژےٚ کَتھِ رَژھا اَکھ۔ واہ۔ میٛانہِ کورِ چھُنہٕ کٕہٕنۍ، آسہِ ہَس موج جنت گرے زِندٕ تہٕ ژےٚ چھُے بوے وُنہِ زِندٕ، ژےٚ دی پَنُن بوے پَنُن دِلہٕ۔ وۄتھ تھوٚد کَڑُن سۄنٛدٕر۔ وۄتھ ژٕ تہِ۔ سۄ تھاوُن حظ۔ او وۄتھ تھوٚد۔ نہ چھی تہذیٖب، نہ چھی کینٛہہ۔ پَتہٕ آیہِ ہم یُکنُے۔ صرف بَرہا کیٛاہ یہِ۔ تھٲیِو اُکنَتھ۔ وۄنۍ مہربٲنی کٔرِتھ وۄنۍ درٛاے چھِ پٮ۪وان زَنہِ کھیوٚن گَرِ کھیوٚن کِہیٖنۍ نہٕ۔ وۄتھ ژھوٚٹھ۔ وۄتھ تہٕ بیٚہہ اُکُن، بیٚہہ اُکُن۔ وَلَے لَگے گوٚبرے، بیٚہہِ، بیٚہہِ ییٚتٮ۪تھ۔ السلام علیکم۔ بِہِو حظ تُہۍ، تُہۍ کیٛاہ چھِو تکلیٖف؟ وَلہٕ حظ، وَلہٕ حظ، بہٕ حظ بیٚہمہٕ ییٚتھسٕے۔ تُلِو حظ یِم تھوٚد۔ تُہۍ روٗزِو اَپٲرۍ، وۄتھ۔ عادل صٲب، اَن ژٕ أکۍ گِلاس۔ کَتھ گِلاس بیٚیہِ ترٛاوٕ؟ تَتھ بیٚیہِ ترٛاوٕ بۄن۔ گوٚبُر، پانہٕ چھُکھا ٹھیٖکٕے؟ اَہَن حظ، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ سٲری؟ بَس ٹھیٖک۔ تُہۍ ٲسِو حظ ٹھیٖک؟ اَہَن حظ۔ واللہ بہٕ تہِ۔ کٔرِو حظ بِسمِ اللہ۔ اگرے موج وٕچھِ اَسہِ یِتھ کٔنۍ۔ ہے، کر حظ ژھۄپہٕ۔ کر حظ ژھۄپہٕ، یہِ حظ چھِ آز حظ۔ یہِ وۄنۍ وَن مےٚ چھِ تہِ، پٔزۍ وَن، ژٕ چھُکھ کہانی پٲٹھۍ، ژٕ چھُکھ مٮ۪نٹَلٕے۔ یہِ بِچارٕ چھُنا وَدُن، ییٚلہِ نہٕ بوٚڑ کَرِ تاپھ، شُر کَرِ تاپھ۔ ہے، أمِس بِچارِ کیٛاہ اوس، نہ چھِ دٮ۪ماغ، نہ چھِ کینٛہہ۔ وَلہٕ حظ، یہِ چھُ خۄداے سُنٛد کَرُن آسان، اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ وۄتھ، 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 فوٹو، وۄتھ تھوٚد۔ ژھٕنہِ بیٛاکھ وَتھ۔ مےٚ کوٚر اَتہِ بیٚیہِ زٕ ترٛےٚ چیٖز تہِ۔ وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد۔ بیٚہہ حظ، ابراہیم صٲب۔ وۄتھ تھوٚد، بِہِو سٲری، بِہِو سٲری۔ توتہِ فوٹو وۄتھ۔ کیٛاہ حظ، أسۍ حظ، أسۍ نیرو وۄنۍ۔ تُہۍ نیٖرِو حظ۔ میون مٲنِوا؟ نِکاح پَرو مۄہر مۄکھ۔ آ، تی اوسُس بہٕ تہِ سونٛچان۔ چلو۔ وَلہٕ حظ، بہٕ نیرا وۄنۍ۔ نیٖرِو حظ۔ مےٚ چھِ کٲم۔ گاڑِ أنۍ مےٚ ٹٲرَس پنچر کٔرِتھ، نتہٕ کھڑے پنچرٕے۔ ہے، بہٕ حظ دِمے پانسٕے ٹٲرٕے یا لٲگِس نہٕ۔